تُہۍ چھِو سٲری زانان کہِ عظیٖم شخص لیٖڈر خامنہ ای صٲب آو شہیٖد کرنہٕ، سُہ تہِ فاقہٕ کٲشی منٛز روزن ہٕنٛدِس حالاتس منٛز، یِتھ پٲٹھۍ کوفرٕکیو لُکو سٲنۍ اِمام زاد شہیٖد کٔرۍ۔ تَمہِ ساتہٕ تِمن ترٛیش ترٛیش کران کران فاقہٕ کٮ۪ن صوٗرتن منٛز یِتھَے پٲٹھۍ آو یہِ تہِ شہیٖد کرنہٕ وٕنکیٚنس۔ سُہ کَمِچ لڑٲے اوس لڑان؟ حقٕچ لڑٲے، مظلوٗمن ہٕنٛز لڑٲے اوس لڑان۔ اَمہِ موٗجوٗب کہِ فلسطیٖنس منٛز چھُ وٕنکیٚنس یِوان ظُلم کرنہٕ، تَتھ ظُلمس خلاف اوس سُہ وٕنکیٚنس۔ اَتھ منٛز چھُنہٕ شیعہ سُنی کِہیٖنۍ، اَتھ منٛز چھِ بس اِنسٲنیت، باقٕے نہٕ کِہیٖنۍ۔ اَمہِ سۭتۍ آو سُہ وٕنکیٚنس شہیٖد کرنہٕ۔ باقٕے سٲری لیکھزیو کومنٹس منٛز تٔمۍ سٕنٛدِ خٲطرٕ، اللہ تعالیٰ کٔرنس جنت الفردوس عطا۔ کیازِ یُتھ لیٖڈر چھُنہٕ مےٚ زٕہٕنۍ تہِ کُنہِ ہسٹری منٛزٕے وٕچھمُت، یُتھ عظیٖم شخص لیٖڈر، ایٖماندار لیٖڈر، لیٖڈرس مرحبا۔ مگر وٕنکیٚنس چھُ پرٛٮ۪تھ أکۍ سٕنٛدٮ۪ن أچھن منٛز اوٚش وَدان وَدان چھُ پرٛٮ۪تھ وٕنکیٚنس، زٔمیٖن تہِ چھُ وَدان، آسمان چھُ وَدان وٕنکیٚنس پرٛٮ۪تھ کُنہِ جایہِ کہِ یُتھ لیٖڈر بَنہِ نہٕ بیٚیہِ کٕہٕنۍ۔ یُس تہِ وٕنکیٚنس امریکہس تہٕ اسرائیلس سۭتۍ چھُ، واقعی سُہ چھُ غدار اِنسان۔ اَسہِ پَزِ وٕنکیٚنس پرٛٮ۪تھ أکِس اَتھ دُکھس منٛز شٲمِل گژھُن۔ باقٕے کومنٹس منٛز کٔرۍزیو سٲری أمۍ سٕنٛدِ خٲطرٕ دُعا۔ بیٚیہِ کٔرنس۔ أسۍ مظلوٗم لاچار ہٮ۪کو نہٕ کِہیٖنۍ تہِ کٔرِتھ، بس دُعا ہٮ۪کو کٔرِتھ۔ سٲری کٔرۍزیوس کومنٹس منٛز، اللہ تعالیٰ کٔرنس جنت الفردوس عطا۔